زِ پننٮ۪ن اولادن ٲسۍزیو صحبت دِوان رٕژ، یِم ٲسۍزیو رٕتٮ۪ن یارن دوستن سۭتۍ تھاوان، یِہُنٛد فرینڈ سرکل ٲسۍزیو چیک کران، اما یِم چھا نمازِ گُزارن، دیٖندارن تہٕ اصل انسانن سۭتی پکان، کِنہٕ یِمو چھِ بنٲومٕتۍ پنُن فرینڈ سرکل، پنٕنۍ یار دوست، یُس زن شراب چٮ۪وان وول چھُ آسان، یُس زن غلط محفلن اندر پنٕنۍ ذات پیش کرن وول چھُ آسان، یُس زن گٮ۪وُن تہٕ ریکارڈ تہٕ فلمہٕ وٕچھن وول چھُ آسان، یا یُس زن چرس چٮ۪وان وول چھُ آسان، یا یُس زن بُرٲیین ہُنٛد ارتکاب کرن وول چھُ آسان۔ أکِس والدینس چھِ آز اہم یہِ ذمہ دٲری آمٕژ عائد کرنہٕ کہِ سُہ دِیہِ نظر، اما بہٕ کُکُن چھُسن یہِ اولاد پکناوان، اما میٲنِس اولاد سُنٛد وۄتھنُک بیٚہنُک طریٖقہٕ کیٛاہ، یہِ کٔمِس سۭتۍ پکان ٹِکان؟ اگر مےٚ یہِ پرنہِ سوٗز، أمِس کُس فرینڈ سرکل تتہِ؟ اگر مےٚ یہِ گرس اندر چھُ، گرٕ نٮ۪بر درٛاو، یہِ کٔمِس سۭتۍ وۄتھان تہٕ بیٚہوان؟ مُسلمان پیرنٹن، مُسلمان والدینن چھِ یہِ زبردست ذمہ دٲری آمٕژ عائد کرنہٕ، تِکیازِ مُسلمانو، تمام ذمہ دارن یی قیامتس اندر پرژھنہٕ، اور تمام ذمہ دٲری چھِ اَسہِ ضروٗری واریاہ زیادٕ احسن اندازس اندر نِباوٕنۍ۔